ناظریٖن، تُہۍ چھِو وٕچھان تامِل ارشاد تہٕ بہٕ چھُس تُہُنٛد میزبان عابد قادری۔ گرم تہٕ تاپہٕ کرٛاے وٕچھِتھ چھُ محکمہٕ فائر اینڈ ایمرجنسی سروس سرینگر جموں کشمیر کٮ۪ن تمام لوٗکن خٲطرٕ اکھ ایڈوائزری جٲری کٔرمٕژ اور ہدایتس منٛز چھُ تِمن تمام مُلٲزِمن، یِم زن محکمہٕ فائر اینڈ ایمرجنسی سروسٕکۍ مُلٲزِم چھِ، تِمن چھُ وننہٕ آمُت کہِ اتھ ایڈوائزری متعلق چلاون تِم لوٗکن منٛز بیدٲری مُہِم۔ ایڈوائزری منٛز چھُ لوٗکن خٲطرٕ کینٛہہ اہم نُکات وننہٕ آمٕتۍ، یُتھ زن یتھ تراپہٕ کایہِ منٛز نار وٲرِداتو نِش بٔچِتھ ہٮ۪کو۔ یتھ منٛز گۄڈٕنیتھٕے خاص وننہٕ آمُت چھُ کہِ یُس زن گرد غبار علاقہٕ چھُ آسان، ییٚتٮ۪س کُنہِ جایہِ ژھۄٹھ چھُ آسان یا کُلٮ۪ن ہٕنٛدِ پنُک انبار چھُ آسان، پنہٕ ؤتھر جمع آسان چھِ گٔمٕتۍ یا باٹھ کاٹھ چھُ جمع آسان کوٚرمُت، سُہ ہسا پزِ ہٹاوُن، سُہ نہ سا پزِ نہٕ بستی نزدیٖک تھاوُن کینٛہہ۔ دوٚیِم چیٖز، یُس زن گرن منٛز بجلی ساکٹ آسان چھِ، بجلی پاورٕکۍ پلگ چھِ آسان، تِمن سۭتۍ پزِ نہٕ چھیڑ خٲنی کرٕنۍ کینٛہہ اور گرن منٛز پزِ نہٕ بجلی ہُنٛد اوور لوڈنگ ہُنٛد استعمال آز کرُن کینٛہہ۔ دوٚیِم چیٖز، گرن منٛز اگر نہٕ انسان موجود چھُ کینٛہہ یا غٲر ضروٗری کُنہِ کمرس منٛز پاور یَلہٕ تھوٚومُت چھُ، فین یَلہٕ تھوٚومُت چھُ یا بجلی ہُنٛد بیٚیہِ کانٛہہ تہِ اوزار تتھ پٮ۪ٹھ چلان چھِ، تِم اوزار چھِ ضروٗری بنٛد کرٕنۍ۔ سۭتۍ سۭتۍ چھُ یہِ تہِ وننہٕ آمُت، یِم زن گرن منٛز تارٕ چھِ، بجلی تارٕ، کہِ فرنیچر تھٲیِو سا تِمن نِش دوٗر، یعنی بیڈ چھُ، کُرسی چھُ، یا یتھ اگر تار گرمہِ اور پتہٕ ہیٚکہِ نار لٔگِتھ، تَمہِ نِش تِم چیٖز دوٗر تھاوٕنۍ یتھ زن نار لگنُک اندیشہٕ آسہِ۔ سۭتی چھُ وننہٕ آمُت، یِم زن بچہِ چھِ، تِمن اتھِ مہ دِیِو ماچس، لائٹر یا گیسس نزدیٖک مہ دِیوکھ سۭتی گژھنہٕ کینٛہہ۔ اور یہِ پننٮ۪ن کمرن منٛز، پننٮ۪ن گرن منٛز تھٲیِو وینٹِلیشنُک اصل انتظام۔ وینٹِلیشن مطلب دارِ تھٲیِو یَلہٕ، کھُلہٕ ہوا گژھِ اَکہِ اَندٕ بیٚکہِ اَندٕ یُن۔ اگر خۄدا رٔچھِن زیادٕ گرم گژھِ، تارٕ گرمن نہٕ کینٛہہ، نار لگنُک ہیٚکہِ نہٕ یہِ بٲعث بٔنِتھ کینٛہہ۔ سۭتی یِژھ گرِ زیادٕ زیادٕ تاپہٕ کرٛایہِ آسن، تِژھ گرِ چھُ وننہٕ آمُت کہِ تَمہِ ساتہٕ کٔرِو رننہٕ پاکہٕ نِش پرہیز۔ بہتر گوٚو تَمی ساتہٕ رَنُن، صُبحٲے رَنُن، ییٚلہِ زن ٹھنڈی آسہِ، ییٚلہِ زن موسم زیادٕ تاپہٕ کرٛاے آسن نہٕ کِہیٖنۍ، زیادٕ آسہِ نہٕ موسم تیدیومُت کِہیٖنۍ۔ اور سۭتی وننہٕ آمُت، یِم زن لُکھ سگریٹ چٮ۪وان چھِ، چاہے لۄکٕٹۍ بٔڑۍ جوان چھِ، یِم سگریٹ چٮ۪وان چھِ، تِمن چھُ آمُت وننہٕ کہِ یِم زن سگریٹ بِٹہٕ چھُو، ییٚلہِ تُہۍ تِم ژھٮ۪تہٕ کٔرِو، تِم کٔرِو اصل پٲٹھۍ ژھٮ۪تہٕ، تۄہہِ گژھِ پوٗرٕ یقیٖن گژھُن کہِ ییٚتَس یِم اَسہِ لگایہِ، اَتَس ہیٚکہِ نہٕ نار وٕنہِ زٲوِتھ کینٛہہ۔ دوٚیِم چیٖز، اگر کانٛہہ کُنہِ جایہِ نار زولمُت آسہِ، مثال کے طور پر کاندر وانَس منٛز یا گرس منٛز کُنہِ تہِ جایہِ نار زولمُت آسہِ، سُہ نار ژھٮ۪ورٲیِو بڑٕ جان پٲٹھۍ۔ اور سۭتی یِم زن لڑکہٕ کیمپنگ خٲطرٕ گژھان چھِ، کھٮ۪ن چٮ۪ن خٲطرٕ، تِمن تہِ چھُ وننہٕ آمُت کہِ کیمپنگ منٛز یُس تِم نار زالن، سُہ نار گژھن تِم پتہٕ پوٗرٕ پٲٹھۍ ژھٮ۪وراوٕنۍ اور یقیٖن سان گژھن تِم یہِ ونٕنۍ کہِ آ، یہِ نار چھُ پوٗرٕ پٲٹھۍ ژھٮ۪ویومُت، اَمہِ سۭتۍ ہیٚکہِ نہٕ کُنہِ قٕسمُک کانٛہہ نۄقصان وٲتِتھ کینٛہہ۔ بیٚیہِ یِم زن گرن منٛز أسۍ ژھۄٹھ یہِ زالان چھِ، اور سُہ ژھۄٹھ تہِ زٲلِو سا تَمہِ آیہِ، ییٚمہِ سۭتۍ نہٕ ہمسایَس یا پانَس تۄہہِ کُنہِ قٕسمُک کانٛہہ نۄقصان واتہِ کینٛہہ، تاکہِ اگر أسۍ یِمَن ایڈوائزریَن پٮ۪ٹھ عمل کرو، یُس زَن نار لگنٕکۍ واقعات یَتھ گرمَس منٛز زیادٕ وۄنۍ ہُریمٕتۍ چھِ، یُس تُہۍ دۄہ کھۄتہٕ دۄہ وٕچھان چھِو کہِ نار چھُ لگان، سۭتی ییٚلہِ زَن گرم کرٛاے چھِ، تاپہٕ کرٛاے چھِ، موسم چھُ خۄشک سپدان اور اَمہِ سۭتۍ چھِ نار لگنٕکۍ واقعات زیادٕ پیش یِوان۔ أتھۍ صوٗرتَس منٛز چھِ محکمہ فائر اینڈ ایمرجنسی سروسن یہِ ایڈوائزری جٲری کٔرمٕژ اور سۭتی چھُکھ تِمن تمام زمیٖندارن، یِم زن زمیٖندٲری سۭتۍ وابستہٕ، تِمن یہِ مشورٕ دیُتمُت، یُس زن گاسہٕ چھُ آسان یا وارٮ۪ن باغن ہُنٛد کاٹھ باٹھ چھُ آسان، سُہ کٔرِو سا کٲم، سُہ ییٚمہِ ساتہٕ تُہۍ زٲلِو، تَمیُک تہِ تھٲیِو احتیاط کہِ اَمہِ سۭتۍ ما گژھِ کُنہِ قٕسمُک کانٛہہ نار پٲدٕ۔ اور محکمن چھُ زور دِتھ ووٚنمُت کہِ یِمن تدابیٖرن پٮ۪ٹھ عمل کٔرِتھ، یِمن تدبیٖرن پٮ۪ٹھ عمل کٔرِتھ ہیٚکِو تُہۍ نار لگنہٕ نِش بچٲوِتھ اور پانس کُنہِ قٕسمُک کانٛہہ تہِ نۄقصان بچٲوِتھ۔ مزید اگر کُنہِ تہِ قٕسمٕچ کانٛہہ زانکٲری کٲنٛسہِ شخصس ضروٗرت چھِ، اَمہِ خٲطرٕ چھُ محکمہ فائر اینڈ ایمرجنسی سروسن اکھ فون نمبر دیُتمُت۔ یہِ فون نمبر چھُ 01942455050، یعنی 01942455 050، 01942455050۔ اتھ فون نمبرس پٮ۪ٹھ رٲبطہٕ کٔرِتھ ہیٚکِو تُہۍ محکمہ فائر اینڈ ایمرجنسی سروس سۭتۍ رٲبطہٕ کٔرِتھ اور تِمن کُنہِ تہِ قٕسمُک کانٛہہ مشورٕ ہٮ۪تھ۔ یہِ ٲس ایڈوائزری یُس زن محکمہ فائر اینڈ ایمرجنسی سروس طرفہٕ جٲری چھِ آمٕژ کرنہٕ یتھ تاپہٕ کرٛایَن منٛز، یتھ گرمس منٛز، اور یُتھ زن لوٗکھ امہِ گرمہٕ نِش تہِ بچن تہٕ سۭتی نارُک کانٛہہ وٲردات یی نہٕ پیش کِہیٖنۍ۔ مزید خبرو خٲطرٕ روٗزِو تُہۍ وٕچھان تعمیل ارشاد۔